أكبر، الله أكبر. أشهد أن لا إله إلا الله، أشهد أن لا إله إلا الله، أشهد أن محمدا رسول الله، أشهد أن محمدا رسول الله. حي على الصلاة، حي على الصلاة، حي على الفلاح، حي على الفلاح. قد قامت الصلاة، قد قامت الصلاة. الله أكبر، الله أكبر، لا إله إلا الله. مغرب صلاة۔ الله أكبر. سبحانك اللهم وبحمدك. الحمد لله رب العالمين. الرحمن الرحيم. مالك يوم الدين. إياك نعبد وإياك نستعين. اهدنا الصراط المستقيم. صراط الذين أنعمت عليهم، غير المغضوب عليهم ولا الضالين. القارعة ما القارعة وما أدراك ما القارعة. يوم يكون الناس كالفراش المبثوث وتكون الجبال كالعهن المنفوش. فأما من ثقلت موازينه فهو في عيشة راضية. وأما من خفت موازينه فأمه هاوية. وما أدراك ما هيه. نار حامية. الله أكبر. سمع الله لمن حمده. الله أكبر. الله أكبر. الله أكبر. الله أكبر. الحمد لله رب العالمين. الرحمن الرحيم. مالك يوم الدين. إياك نعبد وإياك نستعين. اهدنا الصراط المستقيم. صراط الذين أنعمت عليهم، غير المغضوب عليهم ولا الضالين. إنا أعطيناك الكوثر. فصل لربك وانحر. إن شانئك هو الأبتر. الله أكبر. سمع الله لمن حمده. الله أكبر. الله أكبر. الله أكبر. الله أكبر. الله أكبر. الله أكبر. سمع الله لمن حمده. الله الله أكبر. الله أكبر. الله أكبر. السلام عليكم ورحمة الله. السلام عليكم ورحمة الله. أستغفر الله العظيم، أستغفر الله العظيم، أستغفر الله العظيم الذي لا إله. اللهم أنت السلام، منك السلام، إليك يرجع السلام. وأدخلنا دار السلام، تباركت ربنا وتعاليت يا ذا الجلال. أعوذ بالله من الشيطان الرجيم. الله لا إله هو الحي القيوم، لا تأخذه سنة ولا نوم، له ما في السماوات وما في الأرض. إلا بإذنه، يعلم ما بين أيديهم وما خلفهم، ولا يحيطون بشيء من علمه إلا. وسع كرسيه السماوات والأرض ولا يئوده حفظهما. لا إله إلا أنت سبحانك إني. سبحانك إني كنت من. لا إله إلا أنت سبحانك إني. فاستجبنا له ونجيناه من الغم وكذلك ننجي المؤمنين برحمتك يا أرحم، يا. الحمد لله رب العالمين، والصلاة والسلام على سيد الأنبياء والمرسلين، سيدنا مولانا محمد وعلى آله وصحبه أجمعين. اللهم آتنا خير الدنيا وخير الآخرة، واصرف عنا يا ربنا يا مولانا جميع شر الدنيا وشر يوم الآخرة. صلى الله على سيدنا محمد وعلى آله وصحبه أجمعين. الله أكبر. الحمد لله رب العالمين. مالك يوم الدين. ونستعين اهدنا الصراط. يا نبي سلام عليك، يا رسول سلام عليك، يا حبيب صلوات الله عليك، صلوات الله عليك، صلوات الله. أنت شمس، أنت بدر، أنت نور فوق نور، أنت إكسير وغال، أنت مصباح الصدور. يا نبي سلام عليك، يا رسول سلام عليك، يا حبيب سلام عليك. صلوات الله عليك. دل کوئی قرار محمد، شل کوئی شجار محمد، سون غمخوار محمد، ہاوِنا دیدار محمد۔ يا نبي سلام عليك، يا رسول سلام عليك، يا حبيب سلام عليك، صلوات الله عليك، صلوات الله عليك، صلوات الله عليك. دادن دوا محمد، مرضن شفا محمد، کارزس ادا محمد، حاجت روا محمد۔ يا نبي سلام عليك، يا رسول سلام عليك، يا نبي سلام عليك، صلوات الله عليك. صلوات الله عليك. الصلاة والسلام عليك يا رسول الله وعلى آلك وأصحابك يا شفيعنا يوم الجزاء.